مےٚ ویٖجی مےٚ حظ دَپیو بہٕ گژھٕ دادی نِش، بہٕ دِمہٕ دادی نِش نظر، مےٚ چھِ تُہنٛز سَکھ پھیران. اَدٕ گوٚبرٕ گژھٕ، مگر مےٚ کَتہِ گژھکھ کُنی، ژےٚ نی نَے عاقب سۄ، پَتہٕ گٔژھِو دۄنوَے. سۄ حظ چھِ یِوان سکوٗل پٮ۪ٹھ ژیٖرۍ، تیٖتِس کالَس حظ یِمہٕ بہٕ واپَس گَرٕ. اچھا ٹھیٖک چھُ، تہٕ گژھ دِ نظر، تہٕ وۄنۍ مہ بہٕ تہِ، تہٕ مگر گَرِ مہ چھُ کٕہٕنۍ. تیٚلہِ حظ نِمہٕ بہٕ پَنٕنۍ گٲڑۍ. اچھا گوٚبُر نیر، گژھ خۄدایَس حوال، مگر گٲڑۍ چَلٲیزِ وارٕ وارٕ. اچھا مٔمی جی بہٕ حظ نیرَے تیٚلہِ. مٔمی جی چھِ واریاہ اَصٕل، وٕچھ مےٚ ووٚن سُے یوتاہ أمۍ مون. بیٚیہِ گٔژھ گژھٕنۍ مےٚ وۄنۍ جلدی یی، عاقب صٲب تہِ یی سکوٗل تہٕ پَتہٕ دَپہِ سُہ مےٚ پرٛٲرزِ ہا، بہٕ تِم ہاے سۭتۍ. آ یِم دُکان، بوزَے بۄن تہٕ بہٕ وٕچھے دادی خٲطرٕ مٮ۪وٕ. آہ آہ یِم گاڑِ وَل کۭتیٛاہ تیز چھِ پَکان. ڈاکٹر صٲب گوٚژھ جلدی اورٕ نیرُن، سُہ وَنہِ ہا زینبَس آوا ہوش کِنہٕ نہ. مٔمی جی مےٚ حظ کَریو یوٗس صٲبَس فون، تَمہِ دۄہ بہٕ چھُس پَکان، وَنے سُہ تہِ یی ہا. سُہ واتہِ پانَے، مگر گۄڈنٮ۪تھ گوٚژھ اورٕ ڈاکٹر نیرُن، سُہ وَنہِ ہا زینب چھےٚ ٹھیٖک. میٛانہِ خۄدایہِ زینب تھٲے زَن ٹھیٖک. مٔمی جی تُہۍ کیٛازِ حظ چھُو وَدان، زینبَس نہ حظ چھُ کانٛہہ پَرواے، تٔمِس حظ کَرِ خۄداے رحمٕے. تیٚلہِ کیٛازِ چھُنہٕ اورٕ کانٛہہ ڈاکٹر نیران، تٔمِس ما لَگہِ سانی نظر، اَسہِ دوٚپ سۄ چھِ خۄش. مٔمی خٲرٕے چھا؟ أمۍ نَہَن کوٚر مےٚ فون تہٕ بہٕ آوُس جلدی جلدی یور، کیٛازِ خٲرٕے چھا؟ تُہۍ کیٛاہ کَران ییٚتہِ؟ گوٚبرو کیٛاہ وَنَے، أسۍ ہاو اَسہِ گَرِ کٲم کَران کِچنَس منٛز، تہٕ تَمی ساتہٕ آو کٔمِس تام مٔہنی سُنٛد فون، تہٕ تٔمۍ دوٚپ دوٚپُن ییٚتہِ چھُ گوٚمُت زینبَس اٮ۪کسِڈٮ۪نٛٹ تہٕ تُہۍ یِیِو جلدی یوٗرۍ. مٔمی تُہۍ مہٕ ہیٚیِو ٹٮ۪نشَن، زینبَس چھُنہٕ کیٚنٛہہ پَرواے. تَمہِ نہ ژےٚ کَریو تھا عاقب صٲبنٮ۪ن فون. أسۍ ٲسۍ پریشان تہٕ مےٚ کَتہِ کوٚر تِمن فون، مےٚ روٗد نہٕ یادٕے، وۄنۍ کَرُکھ ژٕ پانے فون. ٹھیٖک چھُ، روٗزِو تُہۍ ییٚتی، بہٕ کَرہو گۄڈنٮ۪تھ تِمنٕے فون. اَمہِ نہ ڈاکٹر کیازِ چھُنہٕ نیران؟ مٔمی جی تُہۍ مہٕ ہیٚیِو کُنیُک غم، تِم نیرن وُنۍ. اچھا مٔمی جی بِہِو تُہۍ ییٚتی، بہٕ وٕچھو ایوٗب صٲبن کوٚرا تِمن فون کِنہٕ نہ. کوٚرتھا ژےٚ تِمن فون؟ تٔمِس کوٚر مےٚ فون، أکِس سۭتۍ آسہِ پَکان. پیشنٛٹ سٕنٛدۍ حالات چھِ سٮ۪ٹھاہ خراب، سُہ مہٕ ہیٚکہِ کومَس منٛز تہِ گٔژھِتھ، تُہٕنٛدِ خٲطرٕ کٔرِو تُہۍ دُعا. ڈاکٹر صٲبَن دوٚپ پیشنٛٹ سٕنٛدۍ حالات چھِ صحیح خراب، یہِ مہٕ ہیٚکہِ کومہَس منٛز تہِ گٔژھِتھ. کیٛاہ ایوٗب صٲبو، وۄنۍ کیٛاہ کَرو تیٚلہِ؟ مٔمی نیرِو، گٔژھِو تُہۍ گَرٕ، أسۍ روزو ییٚتہِ آمنا تہٕ بہٕ، تَتہِ چھِ سُنینا کُنی زٔنۍ. اَدا گوٚبرو کٲم تہِ مۄکلٲو، وۄنۍ وٕچھے بہٕ تانٮ۪تھ ٹی وی. دوستو وٕنۍ چھِ تازٕ تازٕ خبر آمٕژ کہِ پُلوامہِ زینب، تٔمِس چھُ گوٚمُت اٮ۪کسِڈٮ۪نٛٹ. دَپان سۄ ٲس درٛامٕژ پَنُن مال یُن تہٕ سڑکہِ پٮ۪ٹھٕے گوٚو تٔمِس اٮ۪کسِڈٮ۪نٛٹ. بریکِنٛگ نِوٕز، زینب نامچہِ کورِ چھُ گوٚمُت اٮ۪کسِڈٮ۪نٛٹ. وُنۍ آیہِ خبر کہِ پُلوامہِ پٮ۪ٹھ چھِ زینبَس گوٚمُت اٮ۪کسِڈٮ۪نٛٹ. برٛونٛٹھ کُن آو یہِ تہِ زِ سۄ چھِ کومہَس منٛز. زینبَس مُتعلِق چَلیو بیٚیہِ تہِ پاے، مگر سُہ زانو أسۍ بریکہٕ پَتہٕ. توٚتَن تانۍ روٗزِو وٕچھان KCS 4 News. کیٛاہ زینبَس چھا گوٚمُت اٮ۪کسِڈٮ۪نٛٹ؟ بہٕ گژھٕ ہا وُنۍ وۄنۍ آمِناہَس نِش، مگر وٕنۍکٮ۪س گوٚو ژیر، وۄنۍ گژھٕ ہا بہٕ تیٚلہِ پَگہٕے. أمِس کیٛاہ گوٚو زینب لالَس، یہِ درٛاے اَصٕل پٲٹھۍ گَرِ. اَسہِ تہِ دوٚپ بیٚیہِ کٔمۍ تانۍ نَفرَن، دوٚپُن تُہٕنٛزِ کورِ گوٚو اٮ۪کسِڈٮ۪نٛٹ تہٕ تُہۍ یِیِو یوٚتَن. چھَنہٕ پانَس تہِ برابر پَے کہِ أمِس کِتھ کٔنۍ گوٚو اٮ۪کسِڈٮ۪نٛٹ.
أمۍ دوٚپ مےٚ چھُ دادی ہُنٛد پھیران تہٕ بہٕ دِمَے دادی نِش نظر. مےٚ دوٚپُس گژھ خۄدایَس حوال. گۄڈنٮ۪تھ دَپیوس مےٚ یی نہٕ عاقب صٲب تٔمۍ سٕے سۭتۍ گژھ. أمۍ مونُے نہٕ، دوٚپُن بہٕ یِمہٕ تیٖتِس کالَس گَرٕ بیٚیہِ واپَس. پَتہٕ دوٚپُس مےٚ گژھ خۄدایَس حوال. تانۍ ٲسٕس بہٕ کِچنَس منٛز بانہٕ چھَلان تہٕ مےٚ دوٚپ سۄ چھِ دادی نِشی. تانۍ آو فون اویوٗب صٲبُن تہٕ یِم دَپان یہِ ہَے یہِ تٔمۍ سۭتۍ چھُ گوٚمُت اٮ۪کسِڈٮ۪نٛٹ. بہٕ درٛایَس یِتھَے پٲٹھۍ. نیر گژھ ژٕ گَرَے، ژےٚ چھی نہٕ عاقب صٲب تہِ گَرِ کِہیٖنۍ، أسۍ روزو اویوٗب صٲب تہٕ بہٕ ییٚتہِ. نہ بہٕ گژھا گَرٕ، بہٕ روزٕ ییٚتہِ. زینب لالَس سۭتۍ گوٚو اٮ۪کسِڈٮ۪نٛٹ. نیٖرِو گٔژھِو تُہۍ خۄدایَس حوال، أسۍ حظ چھِ ییٚتہِ. اچھا بِہِو تُہۍ خۄدایَس حوال، وۄنۍ نیرو تیٚلہِ. میٛانہِ خۄدایہِ زینبَس کٔرۍ ژٕ شِفا، سۄ گٔژھ ؤلۍ ؤلۍ ٹھیٖک گژھٕنۍ. میٛانہِ خۄدایہِ شِفا کٔرۍزٮ۪س، سۄ چھِ واریاہ نیک کوٗر، سۄ چھِ واریاہ نیک کوٗر. خۄدایا شِفا کٔرۍزٮ۪س. دَپان ٲس سُنینا بہٕ گژھٕ ہاسپِٹَل، خبر درٛایا وۄنۍ؟ سُنینا جان گٔے نہٕ اَکہِ لَٹہِ تہِ صُبحٲے پٮ۪ٹھ تور، اَکہِ لَٹہِ تہِ دِژٕن نہٕ نظر تُکُن، خبر وۄنۍ گژھِ ہا. اَسلامُ علیکُم مامی جی. مامی جی سۄ چھِ حظ زینب ٹھیٖک؟ دَپان حظ تٔمِس چھُ گوٚمُت اٮ۪کسِڈٮ۪نٛٹ، مےٚ حظ بوٗز خبرِ منٛز. تٔمِس لٔج خبر کٔمۍ سٕنٛز نظر، أسۍ ٲسۍ خۄش، أسۍ ٲسۍ دَپان سۄ گٔے بَجا. تیٚلہِ حظ ہٮ۪مو بہٕ گۄڈنٮ۪تھ ہاسپِٹَلہٕ تٔمۍسٕے خبر. سۄ کَتہِ حظ ہاسپِٹَلہٕ چھِ؟ سۄ چھِ سِٹی ہاسپِٹَل. چھا بِہِو تُہۍ تیٚلہِ، بہٕ نیرہو خۄدایَس حوال پانَس. آمِنا أمِس کیٛاہ گوٚو زینبَس؟ چھُ مے بد قٕسمَت، وۄنۍ کیٛاہ کَرٕ؟ ژٕ دَپ ژٕ مےٚ گۄڈنٮ۪تھ ژےٚ کَتہِ بوٗزُتھ؟